اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس تھٲڈ پرایمری، سبجیکٹ چھُ اَسہِ گوٚبرو اردو تہٕ عنوان اوس سبقُک اَسہِ حبہ خاتوٗن، یُس زَن أسۍ سبق چھِ پَران۔ اوترٕ چھُ پوٚرمُت اَسہِ گوٚبرو یہِ سبق یَتھ تانٮ۪تھ۔ اَسہِ پَریو اوترٕ یہِ، ییٚلہِ ہسا زوٗن ٲس پَنٕنۍ یِم اشعار ہٮ۪تھ گژھان أمِس صوفی بُزرگ خواجہ مسعوٗدَس نِش رحمتہ اللہ علیہ، تہٕ تٔمۍ تھوٚو پَتہٕ أمِس ناو حبہ خاتوٗن۔ تیٖتِس کالَس اوس أمِس زوٗنٕے ناو۔ أمی خواجہ مسعوٗدَن تھوٚو أمِس، یُس صوفی بُزرگ اوس خواجہ مسعوٗد رحمتہ اللہ علیہ، أمی تھوٚو پَتہٕ أمِس ناو حبہ خاتوٗن۔ تہٕ اَمے ناوٕ سۭتۍ گٔے یہِ پَتہٕ مشہوٗر۔ تہٕ اَمہِ علاوٕ چھُ اَسہِ آز پَرُن۔ ایک دن اس وقت کے حکمران یوسف شاہ چک پامپور کے علاقے کی سیر کرنے کو نکلے۔ دَپان اَکہِ دۄہَن تَمہِ وقتُک حُکمران، ییٚمِس ناو اوس یوسف شاہ چک، سُہ ہسا درٛاو پامپور علاقُک سٲل کرنہِ ہسا درٛاو سُہ۔ انہوں نے حبہ خاتون کی میٹھی آواز سنی۔ تٔمۍ ہسا بوٗز أمِس حبہ خاتوٗن ہٕنٛز یہِ میٖٹھ تہٕ مٔدٕر آواز۔ یہِ ٲس کَس تامَتھ ؤڈٕر پٮ۪ٹھ، کَس تامَتھ بٔٹھِس پٮ۪ٹھ پَنٕنۍ یِم اشعار گٮ۪وان، تہٕ أمۍ ہسا بوٗز اَپٲرۍ أمۍ سٕنٛز آواز، أمۍ یوسف شاہ چکَن۔ اور وہ اس پر فریفتہ ہوا، تہٕ سُہ ہسا گوٚو تٔمِس پَتہٕ فریفتہ، یعنی کہِ فِدا گوٚو سُہ پَتہٕ تٔمِس پَتہٕ، یعنی کہِ عاشق گوٚو سُہ، یَتھ وَنان چھِ أسۍ دیوانہ، دیوانہ ہسا گوٚو سُہ پَتہٕ أمِس پَتہٕ۔ بعد میں یوسف شاہ چک نے حبہ خاتون کے ساتھ نکاح کیا۔ تَمہِ پَتہٕ ہسا کوٚر وۄنۍ یوسف شاہ چکَن أمِس حبہ خاتوٗنہِ سۭتۍ نکاح، یعنی کہِ خانٛدر کوٚرُن أمِس سۭتۍ۔ اور وہ کشمیر کی ملکہ بنی، تہٕ حبہ خاتوٗن بنے پَتہٕ کشمیٖرٕچ ملکہ، یعنی کہِ بادشاہ باے۔ حبہ خاتون کے درد بھرے اشعار آج بھی کشمیریوں کی زبان پر ہیں۔ حبہ خاتوٗن ہٕنٛدۍ یِم شعر، ییٚمہِ سۭتۍ اِنسانَس کٲشِر پٲٹھۍ دِل تازٕ چھِ زَن گژھان، یِم شعر حبہ خاتوٗن، یِم ہسا چھِ آز تہِ کٲشرٮ۪ن ہٕنٛدِ زبٲنۍ پٮ۪ٹھ۔ خیال کیا جاتا ہے، دَپان خیال چھِ یِوان کرنہٕ، انداز چھِ یِوان لگاونہٕ کہ حبہ خاتون پاند ریٹھن میں مسجد حبہ خاتون کے قریب دفن ہیں۔ دَپان خیال چھِ یِوان یہِ لگاونہٕ، یُس یہِ حبہ خاتوٗن چھِ، سۄ ہسا چھِ پاند ریٹھنہٕ مسجد حبہ خاتوٗن، تَتہِ چھِ مسجد أکِس ناو مسجد حبہ خاتوٗن، تٔتھۍ مسجد قریب، تٔتھۍ مسجد نزدیٖک ہسا چھِ یہِ دفن آمٕژ کرنہٕ۔ تہٕ گوٚبرو سپدو اَسہِ آز یہِ سبق، انشاءاللہ الرحمن۔ پَتہٕ چھِ اَتھ کینٛہہ سوالات، تِم کَرو أسۍ انشاءاللہ پَگاہ۔ آز گوٚو فی الحال یُتُے تہٕ بِہِو خۄدایَس حوالہٕ۔